واشر کورک ماسس پر یار چالا دوکته کیا چھ یوز جون ماس میں نہ تمت گنی السلام علیکم ورحمۃ اللہ ویلکم بیک ٹو مائی چینل امید کران تہ چھ ٹھیک اصل پٹھ تو جی ون کیا سا ٹائم 6:30 ووتس بہ تائی ترو می تم بریک فاسٹ ترو می تری من چھ بہ پانس کران ون چھ بہ پانس کران بریک فاسٹ بریک فاسٹ کرو تم پت ملو تہ سے بیک بہ ہوت بریک فاسٹ اکھ چھ پراٹ ز بی چھ دہی زامو دود بہ ہوت گوزام دۄد گٔے پراٹ زٕ بھاے گوٚو صُبحٲے صُبحٲے بریک فاسٹ وٕنکیٚس آز چھُ یِہوے تہٕ فِلحال مۄکلو بریک فاسٹ کٔرِتھ تمہِ پَتہٕ وٕچھو بیٚیہِ برونٛہہ کُن وٕنکیٚس آو ٹایم دوٚن کاہ وۄنۍ نیرٕ بہٕ ہور ہیٚکِو تُہۍ وٕچھِنۍ میانہِ گاڑِ کیاہ چھِ حالات گٔمٕژ یا چھکے مےٚ راتھ آبڈا باغ زٕ یورٕ وٕچھو سۄ تۄہہِ چھُ گوٚمُت فون رۄبہِ سۭتۍ اوترٕ پٮ۪ٹھ اوس نہ روٗد گامہِ ذٔریعہٕ کَنٹِنیوٗ ہیٚتھ وٕچھ سۄ تۄہہِ وۄنۍ چھَلنہٕ بہٕ یہِ پَگاہ کٲلۍ اَتھ تاپھ کٔرِتھ اَصٕل پٲٹھۍ آز چھِ تاپھ توتہِ چھُس بہٕ روڈَس پٮ۪ٹھ ییٚتہِ چھُس بہٕ تھاوان گٲڑۍ گیٹ چھِ اَتھ ییٚکیٛاہ یہِ مین گیٹ یِم چھِ آسان أتی نَفر ییٚکیٛاہ اَتھ چھِ آسان نَفر زٕ ترٛےٚ آسان ژور زٕ ژور آسان أتھی یِم چھِ آسان رٲچھ چھِ اَتھ مطلب اَندَر نٮ۪بَر ترٛاوان گیٹ ترٛاوان یَلہٕ یِتھَے پٲٹھۍ چھِ ترٛاوان کینٛہہ ژٕ کُس چھُکھ کیٛاہ چھُکھ مطلب اَسہِ چھِ یِم ترٛاوان یِمَن چھِ پَے یہِ چھِ پَنٕنۍ گٲڑۍ چھِ پَنُن نَفر چھِ اَسہِ چھِنہٕ یہِ پریشٲنی کینٛہہ یُس بیٛاکھ یہِ چھُ ضروٗری پٮ۪ٹھ چھِ یِم یَتھ یُس یہِ یَتھ ڈِسٹِرٛکَس منٛز چھِنا یَتھ ڈِسٹِرٛکَس چھِ یِم زَبردَست کھۄژان یِم چھِنہٕ بَران مطلب ژور ژور پانٛژھ پانٛژھ نَفر چھِ یِم یِوان مطلب اگر نیرَن نا کُنہِ جایہِ پانٛژھ پانٛژھ نَفر چھِ یِم یِوان سۭتۍ یِم چھِنہٕ بَہران کینٛہہ ییٚکیٛاہ اَننت ناگ ٲسۍ نہ أسۍ تَتہِ ٲسۍ یِم اَکوے نَفر تہِ اوس مےٚ سۭتۍ یِوان کُنُے زوٚن اگر تٔمِس کُنہِ جایہِ آسہِ ہا گژھُن اَکھ زٕ نَفر ٲسۍ تِم نیران تَتہِ ٲس نہٕ یہِ غمٕے تَتہِ آسہِ ہٮ۪کان تِم کُنُے زوٚن تہِ گٔژھِتھ پریشٲنی کہِ ییٚتہِ چھِ یِم زَبردَست کھۄژان ییٚتہِ چھِ یِم ژور ژور پانٛژھ پانٛژھ نیران تو فِلحال نیرو ییٚتہِ تیٖل أمِس ٹھیکدارَس کَرے مےٚ أتھۍ فون مےٚ دوٚپ أمِس دَپ بہٕ پونٛسہٕ رَٹھ تیٖل چھِ ترٛاوان تٔمۍ تُل نہٕ کِہیٖنۍ تہٕ فِلحال واتہٕ بہٕ ہور تہٕ ییٚتہِ نیرٕ بہٕ فِلحال تٔمِس تہِ کَرٕ بہٕ ییٚکیٛاہ وَتہِ وَتہِ فون بہٕ دَپَس ییٚتہِ تیٖل چھِ ترٛاوُن ژےٚ کیٛاہ تُلُن نہٕ فونَے پونٛسہٕ ترٛاو اَتہِ تیٖل چھِ ترٛاوُن فِلحال پَکو وٕچھو تٔمِس تہِ کَرو پونٛسہٕ وٕچھو سُہ کیٛاہ وَنہِ پَتہٕ ترٛوو مےٚ ییٚتہِ وۄنۍ چھِ مےٚ نیرُن درٛاوُس بہٕ ییٚتہِ واپَس گیٹ نٮ۪برٕ کَنۍ چھُس بہٕ اَکھ چھِ مےٚ سی اٮ۪چ اٮ۪م کَواٹَر ماسٹَر تہٕ بیٚیہِ چھِ بیٛاکھ نَفر تِمَن سۭتۍ تِم ٲسۍ مےٚ ترٛٲے مےٚ اوٚتام اورٕ یِتھ ترٛایے مےٚ تِم اوٚتام بٮ۪نٛکَس پٮ۪ٹھ یَتھ اے ٹی اٮ۪مَس پٮ۪ٹھ یِمَن ٲسۍ وۄنۍ پونٛسہٕ کٔڑِتھ تہٕ وۄنۍ کٔر مےٚ تِمو کال دوٚپُکھ وَلہٕ أسۍ درٛاے ییٚکیٛاہ درٛاوُس بہٕ ییٚتہِ مےٚ چھِ کَمٕے پَکُن وۄنۍ مِنَٹ اَکھ لَگہِ مےٚ تِمَن تانۍ زٕ مِنَٹ لَگَن مےٚ زیادٕ ٹایم لَگہِ نہٕ کینٛہہ تہٕ یہِ گٔے اَتھ بٕتھِ سیوٚدُے گٔے اَتھ یہِ پُلیٖس تھان تہٕ یہِ بٕتھِ سیوٚدُے چھُنہ یہِ چھِ باسان پُلیٖس یہِ چھِ اَتھ پُلیٖس تھان یہِ چھِ باسان یار نیٚبرِم جگہ یورٕ یہِ چھُنہٕ باسٲنی یہِ چھِ کٔشیٖرِ ہِنٛز جاے یورٕ تیٖژاہ چھےٚ فیکٹرٛی یورٕ خۄدایا رَحمہٕ تِمَن نِش واتو تِم تُلوا گاڑِ منٛز تَمہِ پَتہٕ یِمو بَتہٕ وَتہٕ تَمہِ پَتہٕ مِلو تۄہہِ سُہ ڈیٚلِور وٕنۍ تہِ توتہِ سٮ۪ل زٕ چھِ اَتھ ییٚکیٛاہ سٮ۪ل زٕ چھِ اَتھ وٕنۍکٮ۪س گژھٕ بہٕ تیٖل درٛانہِ گژھٕ بہٕ پَتہٕ کَرٕ بہٕ سی اٮ۪چ اٮ۪مَس فون یا گژھٕ بہٕ تَپٲری یا وَنہٕ بہٕ سی اٮ۪چ اٮ۪مَس چھُ ٹھیٖک اگر نہٕ تیٚلہِ گژھٕ بہٕ تَپٲری نہ وٕچھو کیٛاہ آسہِ وٕچھو سُہ تہِ کیٛاہ وَنہِ یا چھِ نِنۍ ییٚتہِ نَفر سۭتۍ اگر نَفر ٲسۍ سۭتۍ تیٚلہِ چھو پَیی اگر نہٕ نَفر ٲسۍ سۭتۍ تیٚلہِ بَناوو اِنشاء اللہ بیٚیہِ بَناوو تہِ گاڑِ منٛز بُلاک تَمہِ پَتہٕ مِلو تۄہہِ سۭتۍ بیٚیہِ برونٛہہ شُکُر الحمدُاللہ پَتہٕ مۄکلو مےٚ کھٮ۪تھ سی اٮ۪چ اٮ۪مَس کوٚر مےٚ فون دوٚپمَس تیٖل چھِ ترٛاوُن گاڑِ تہٕ تٔمۍ ووٚن چلو نِیَر گاسہٕ ترٛاوَس کوٗتاہ چھِ ترٛاوُن 10 لیٖٹَر آز دِتۍ تٔمۍ 10 لیٖٹَر ٹھیکدَرَن دوٚپ آز چھِ مےٚ پونٛسَے 10 لیٖٹرَن سۭتۍ چھِ مےٚ پونٛسہٕ نِیَر ترٛاو 10 لیٖٹَر تٔمۍ ترٛایہِ مےٚ ٲدۍ تِم پونٛسہٕ وۄنۍ درٛاوُس بہٕ تیٖل ترٛاونہِ بہٕ چھُس کُنُے زوٚن سی اٮ۪چ اٮ۪م ووٚن نِیَر صاف زِ گژھٕ کُنُے زوٚن کینٛہہ چھُنہٕ پَرواے تہٕ فِلحال چھُس بہٕ ییٚکیٛاہ پَکان واتہٕ بہٕ پَمپَس پٮ۪ٹھ ترٛاو بہٕ تیٖل گاڑِ ییٚتہِ چھِ یِم بیگ زٕ یِمَن گٔمٕتۍ یِم اوٚتام مٔشتٕے پَتہٕ ہٮ۪کوس تٔمِس ٲسۍ نَفرَن دۄن کیٛاہ تام بیگ یِم چھِ گٔمٕتۍ مٔشتٕے تِمَن کوٚر مےٚ فون دوٚپمَس بیگ زٕ چھُو گاڑِ منٛزٕے تہٕ وۄنۍ نِمہٕ تِمَن پَتہٕ ییٚلہِ بہٕ چاے ہٮ۪تھ گژھٕ بَتہٕ ہٮ۪تھ ییٚلہِ پَتہٕ گژھٕ بَتہٕ شامَس نَفرِ اَننہِ تَمی وِزِ نِمَکھ بہٕ یِم تِم تہٕ فِلحال چھُس بہٕ ییٚکیٛاہ پَکان ییٚتہِ پٮ۪ٹھ چھِ 5 کِلوٗمیٖٹَر ییٚتہِ پٮ۪ٹھ چھِ 5 کِلوٗمیٖٹَر تِم دوٗر تہٕ فِلحال واتو أسۍ تور تَمہِ پَتہٕ مِلو تۄہہِ سۭتۍ بیٚیہِ برونٛہہ ییٚکیٛاہ ووتُس بہٕ پَمپَس پٮ۪ٹھ یہِ گوٚو پَمپ ہٮ۪تھ ییٚتہِ ترٛاو بہٕ تیٖل گۄڈٕ تَتھ چھِ سہل ترٛاو بہٕ تیٖل گۄڈٕ گاڑِ شُکُر الحمدُاللہ تیٖل ترٛوو مےٚ ٲس چَپٕنۍ لٲگِتھ مےٚ لوٚگ بوٗٹھ ہُتَس ٹرٛیفہِ وٲلۍ اورٕ یِتھ روٚٹہَس نہٕ بہٕ کینٛہہ کیٛاہ پَتہ اگر یورٕ یِتھ روٚٹہَس
البتہ لاسن تہِ چھےٚ کاکد تہِ چھِ فِٹ یِم مےٚ ہن ہیٚتھ یِم دَپان ییٚمِس کَپٲرۍ ژَٹو چَلان یِم وَنان چَپٕنۍ کیٛازِ چھِ لٲگِتھ بہٕ یِنۍ پَتہٕ چالاک مےٚ کٔر کٲم مےٚ ژھُن بوٗٹھ لٲگِتھ وۄنۍ اگر رَٹان تہِ کاکد تِم تہِ چھِ کَرٕنۍ آن لاین لاسن تہِ چھِ آن لاین ٹٮ۪نشَن چھُنہٕ کینٛہہ یِتھ پٲٹھۍ تہِ چھِ مےٚ سۭتۍ لاسان پَتہٕ کیٛاہ نہ چھُ نہ ژَٹان پَتہٕ چالٕنۍ مَس تہٕ تھوٚوُم بنٛد کٔرِتھ یِم دَپان أچھَن پٮ۪ٹھ کیٛازِ چھِ مَس مےٚ کوٚر سورُے کٔلیر وٕنۍ چھِنہٕ مےٚ پریشٲنی کٕہٕنۍ یورٕ ٲسۍ مےٚ ہٮ۪کان رٔٹِتھ فِلحال پَکو تَمہِ پَتہٕ مِلو تۄہہِ سۭتۍ لاسٹَس گوٚو کھُر بایا لاسٹَس کوٚرُکھ مَسَس پٮ۪ٹھ یارٕ چالان دوٚپُکھ ژےٚ کیٛازِ چھِ یوٗت زیُن مَس مےٚ اوس نہ تھوٚمُت گٔنڈِتھ مےٚ پھیران مےٚ کیٛازِ گَنجہِ وۄنۍ کٔرۍ 500 رۄپیہِ یارٕ چالان مےٚ دوٚپ چالان مےٚ لیٚکھِو بہٕ دِمو نَقدٕے رۄپیہِ اَدٕ اَکھ زٕ ترٛٲیِو یَلَے یار سَکھ چھُنہٕ کیٚنٛہہ یوٗت زیوٗن مَس چھُنہٕ آسان وۄنۍ یہِ اوس گٔنڈِتھ مےٚ کَتہِ اوس یہِ یَلَے تہٕ تُہۍ چھِو وَنان یہِ فِلحال وۄنۍ کوٚر مےٚ سِٹیج یِمَن فون ژٕ گژھ واپَس یورَے بہٕ بَتہٕ چھُس ترٛاوان تَتہِ چھِ تِمَن کیٛاہتام آیٹَم اَکھ زَنٕنۍ تِمو چھُ اوٚنمُت ٲدۍ مۄنٛگُر تِمَن چھُ سُہ مارُن تِمَن چھُ سُہ کھیوٚن تَتہِ تَتہِ چھِ نَفر دَہ پنٛداہ تِمنٕے یوت چھُ سُہ کھیوٚن اوترٕ مور یِمو اَکھ سُہ کھیوٚو یِمو سُہ کھیوٚو ساروِیو یہِ چھُ یِمو پنٛنیو خٲطرٕ اوٚنمُت یِمَن نَفر دَہ پنٛداہ یہِ چھُ اوٚنمُت پنٛنہِ خٲطرٕ تہٕ فِلحال واتہٕ بہٕ تہِ تور وٕچھ بہٕ بیٚیہِ چھُس بہٕ پَکان کیٛاہ آسٮ۪کھ اَنُن تَمہِ پَتہٕ یِمو واپَس تہٕ یِمو پنٛنہِ جایہِ واپَس تَمہِ پَتہٕ کَرو رٮ۪سٹ تھوڑا بہت تَمہِ پَتہٕ کَرو تۄہہِ بیٚیہِ برونٛہہ گُتُل اَنان یَنا ووتُے نہٕ گاڑِ اَکھ ٲسۍ اَنٕنۍ گَنٛڈا 2 کِلوٗ بیٚیہِ ٲس اَنٕنۍ تِلہٕ بٲدل زامُت دۄد 2 ڈَبہٕ بیٚیہِ ٲسۍ اَنٕنۍ تیٖل 1 لیٖٹر بیٚیہِ ٲس اَنٕنۍ مَژرانٛگَن بَس یُتُے اوس اَنُن یِمَن چھِ بِزٲتی آز کَٹھ رَنُن ییٚتہِ یوٚت بہٕ بَتہٕ چھُس نہٕ اَنان بَتہٕ چھُس بہٕ اَنان ہُتہِ تَتہِ چھِنہٕ تِم اَنان گُتُل یِمَن چھِ وۄنۍ کَٹ سٕنٛدِ خٲطرٕ ییٖژاہَن باقٕے چھِنہٕ یِمَن کُنے خٲطرٕ یِمَن چھِنہٕ بیٚیہِ کُنہِ خٲطرٕ اَمے کَڑٕ خٲطرٕ چھِ یِمَن یُن باقٕے چھُس بہٕ یِمَن اَنان یورٕ ہُتے اَنان رٔنِتھ کٔرِتھ چھِ یِمَن ییٚتہِ تَوَے یِمو چھِ اوٚنمُت آز کَٹھ پنٛنہِ خٲطرٕ کھٮ۪نہٕ خٲطرٕ یِمو نَفرو 10-15 یِمو دوٚپ أسۍ رَنو ییٚتہِ وۄنۍ پیٚیِکھ یِم آیٹَم منٛز اَنٕنۍ باقٕے چھِ گیس ویس تَتہِ چھِ یِمَن سُہ چھِ تِمَن ییٚکیٛاہ ووتُس بہٕ یور تَتہِ درٛاوُس بہٕ کوٚرُکھ مےٚ فون گیٹَس پٮ۪ٹھ اوسُس بہٕ دوٚپُکھ جلدی یہِ کۄکَر چھَنٕنۍ کۄکرَس 15 کِلوٗ ٲسۍ اَنٕنۍ وۄنۍ ییٚلہِ مےٚ کۄکرَس 15 کِلوٗ یِم چھِ پٔتۍ کِنۍ گاڑِ منٛز رَب سُنٛدرٕے 5 بَجہِ چھُس بہٕ نِنٛدرِ ووٚتھمُت 5 بَجہِ چھُس نہٕ بہٕ بیوٗٹھمُت ٹوٹلی کِہیٖنۍ ییٚکیٛاہ وۄنۍ بَجَن 3:30 وۄنۍ چھِ 1.5 گَنٹہٕ گژھُن چھُ بیٚیہِ واپَس تور تور چھِ نِنۍ یِم کیٛاہتام یِمَن چھِنا یہِ ماز آز کا یہِ مۄنٛگُر رَنُن وٕنۍ پریشٲنی یار باقٕے چھُس بہٕ بیوٗٹھمُتٕے ییٚتہِ درٛاوُس بہٕ ییٚتہِ تہِ وٕنۍ کۄکَر ہٮ۪تھ وٕچھ مےٚ وۄنۍ چھِ نِنۍ یِم پَتہٕ یِم تٲو چھِ نِنۍ بیٚیہِ تہِ اَکھ 2 آیٹَم کیٛاہ تھام بیٚیہِ چھِ یِم چونٛچہِ وونٛچہِ نِنۍ تور تِمَن چھِ آز یہِ رَنُن تٲو چھِنہٕ تِمَن تَتہِ کِہیٖنۍ چاے چھِ تِم تٔتی بَناوان باقٕے چھِنہٕ یِم تِمَن تَتہِ کِہیٖنۍ وۄنۍ چھِ مےٚ تور تہِ گژھُن ییٚکیٛاہ 3:30 واتہٕ بہٕ والٕنۍ چھِ کۄکَر مطلب أسۍ ییٚتٮ۪ن واپَس بیٚیہِ نیرُن آز بیوٗٹھُس بہٕ کِہیٖنۍ نَتہٕ اوسُس بہٕ رٮ۪سٹ کَران آز بیوٗٹھُس بہٕ ٹوٹلی کِہیٖنۍ نَتہٕ اوسُس بہٕ رٮ۪سٹ کَران آز چھِ ژھٮ۪تَے چلو فِلحال واتو تور یِم کۄکَر وۄکَر والو تَمہِ پَتہٕ مطلب اَسہِ بیٚیہِ برونٛہہ دَلونا دِژ نہٕ آز نِنٛدٕر تہِ نہ مےٚ آرام نہ دِمو کَرنہٕ بہٕ درٛاوُس بیٚیہِ یہِ گٔے یار مےٚ چاے چاے تہِ چھِ پٮ۪وان وٕنۍ پَکان پَکان چیٚنۍ یہِ گٔے چاے تو وۄنۍ درٛاوُس بہٕ ییٚتہِ تور چھِ مےٚ نَفر کینٛہہ چھِ وۄنۍ تَتہِ تور واتووکھ تِم نَفر چھِ سورَن وٲتھ کینٛہہ تِمَن کَرو ییٚتہِ جانمَرگی تَمہِ پَتہٕ وٕچھو تَمہِ پَتہٕ کیٛاہ آسہِ کَرُن تَمہِ پَتہٕ وٕچھو بیٚیہِ برونٛہہ ژھُن وٕچھِو تۄہہِ پَلو لاگَس منٛز بٔنِتھ رٮ۪سٹ تہِ دیُت نہٕ آز یِمو کَرنہٕ آنٛدِتھ کِہیٖنۍ وٕنہِ اوسُس بہٕ أتی گاڑِ منٛز بِہِتھ آو سِٹیشَن دوٚپُن نیر سا ہور تَتہِ چھی نہٕ نَفر کینٛہہ بیٚیہِ چھِ تِمَن اوس نیُن پٔتلہٕ تِمَن نہ حظ رَنُن سُہ مۄنٛگٕرۍ بَلاے چھُنہ رَنُن تِمو تہِ کھیوٚوُس بہٕ آز دۄہَس آز پیٚیہِ گۄڈنِچ لَٹہِ ییٖژاہ کٲم ییٖژاہ کٲم نَتہٕ چھُس بہٕ چَکَر 4 چھُس بہٕ دِوان اَکھ گوٚو 5 بَجہِ بیٛاکھ گوٚو 12 بَجہِ بیٛاکھ گوٚو شامَس بَس یہِ گٔے میٛانہِ کٲم بیٚیہِ چھُس بہٕ منٛزٕ گژھان پُلووم ییٚتہِ پٮ۪ٹھ چھِ أسۍ چھِ پُلوامہِ ہیوٚر 12-13 کِلوٗمیٖٹَر بیٚیہِ چھُس منٛزٕ وَسان پُلووم بَس بَس یُتُے چھِ مےٚ آسان بیٚیہِ ٲسۍ وَنان آز پیٚیہِ مےٚ گۄڈنِچ لَٹہِ ییٖژاہ کٲم نَتہٕ چھِنہٕ مےٚ ییٖتیٛاہ چَکَر چھُس نہٕ بہٕ زٕہٕنۍ دِوان چاے وۄنۍ چھِ اوسُس بہٕ چاے ییٚکیٛاہ گاڑِ منٛزٕے چٮ۪وان چاے تہِ مۄکلو چٮ۪تھ مانوکھ اَتہِ تَمہِ پَتہٕ وٕچھو کیٛاہ آسہِ کَرُن لِفاف دۄد زامُت دۄد تَمام چھِ یِم ییٚتی بَنان فیکٹری منٛز یہِ چھِ ییٚتہِ فیکٹری اَمچی دۄد چھِ شُکُر الحمدُاللہ کٲم مۄکلٲو مےٚ سٲرٕے کٔرِتھ بَتہٕ اوس مےٚ ترٛاوُن ہُتہِ سُہ تہِ ترٛوو مےٚ وۄنۍ آس بہٕ تورٕ واپَس تہٕ وۄنۍ چھُس بہٕ گاڑِ منٛز وۄنۍ بَجے 10 مِنٹ کَم 7 بَجے تہٕ وۄنۍ کھٮ۪مو بَتہٕ وٕنہِ 7-7:30 تَمہِ پَتہٕ
گاڑِ منٛز ٲسۍ تَمہِ پَتہٕ چھُ شۄنٛگُن پَتہٕ تہٕ اگر تۄہہِ میون وٕلاگ پَسنٛد آسہِ یِمَن لایِک کٔرۍزیو، کٔمٮ۪نٛٹ کٔرۍزیو، شِیَر کٔرۍزیو، بیٚیہِ کٔرۍزیو میون یوٗٹیوٗب چَنَل سَبَسکرٛایب، فیس بُک پیجَس پٮ۪ٹھ چھُ مےٚ فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ وٕچھان یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرٛایب، بٲیِس چھِ تُہٕنٛدِ سَپوٹٕچ واریاہ زیادٕ ضوٚرَتھ، تُہۍ چھُو وٕلاگ وٕچھان یار، سَپوٹ چھُو نہٕ کَرٲنی، نہ چھُو لایِک کَران، نہ کوٚمٮ۪نٛٹ، نہ شِیَر، نہٕ سَبَسکرٛایب تہِ کٔرِو، بٲیِس سَپوٹٕچ تُہٕنٛز چھِ واریاہ زیادٕ ضوٚرَتھ، تُہۍ دِیِو اِجازت، اَسَلامُ علیکُم.